اسلامُ علیکُم. وٕنکٮ۪ن چھِ أسۍ ہارِ وٹھ کِس أکِس اِٹلی باغس منٛز موٗجوٗد. ہارِ وٹھ یُس ڈِسٹرک کُلگامس منٛز فال چھُ گژھان. یُس ییٚمہِ اِٹلی باغُک اونر چھُ یِم چھِ اِنٹرسٹڈ یہِ مال کٕننس منٛز. تُہۍ وٕچھِو پانے ییٚمِچ کالٹی. کینٛہہ گلِپسز ہاوو تۄہہِ أسۍ ویٖڈیوس پٮ۪ٹھ. کٔرِو فوکس تہٕ کنٹیکٹ نمبر تھوٚو أسۍ لاسٹس پٮ۪ٹھ یِہُنٛد. اگر تُہۍ اِنٹرسٹڈ چھِو تُہۍ کٔرِو أمِس سۭتۍ کنٹیکٹ.